الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. صلوا على الحبيب صلى الله تعالى على محمد. تۄہہِ برونٛٹھ کنہِ کرٕ بہٕ ویڈیو کلپ پیش، تُہۍ کٔرِو یہِ سٲری سماعت اکہِ لٹہِ، تُہۍ کٔرِو پانے فٲصلہٕ امیُک، کٔرِو سماعت۔ اَسہِ چھِ پالہٕ وٲرِس منٛز کینٛہہ سٲتھی روزان، چھُ فیصل صٲب، غلط وَنہٕ کانٛہہ کَتھ، یہِ کَرِ مےٚ۔ ژٕ کر سَمجھ وَنان، بہٕ چھُس دَپان۔ ہے، وۄنۍ مہٕ کر ژٕ کَتھ، ہے، وۄنۍ مہٕ کر ژٕ کَتھ۔ وَن بوز، وَن بوز۔ یِم ما چھِ زاگان، ہے، سٮ۪ٹھاہ، یِم ما چھِ زاگان۔ تۄہہِ کٔروٕ یہِ ویڈیو کلپ سماعت۔ یہِ برادر چھا، أمِس مسلہٕ اوس نہٕ پرٛژھان کیٛاہ ہا، اور پٔتۍ کِنۍ اوس بیٛاکھ اَمیُک جواب دِوان۔ یہِ چھُ تھوٚد وۄتھان نعمان نوشہری اور یہِ چھُ أمِس تھپیر لایان۔ کیٛاہ أکِس عالمِ دیٖن سُنٛد چھا یہِ ٹھیٖک طریٖقہٕ؟ اگر عالمِ دیٖن، یِمن عالمِ دیٖن ونو، پتہٕ کرن تِم یِہوٚے رویہ اختیار۔ کیٛاہ کانٛہہ کٲفِر بنیا مُسلمان؟ کیٛاہ تِم دپہِ نہ دیٖنِ اسلامٕچ تعلیٖم چھا یِہوٚے؟ آیے دِن چھِ أسۍ وٕچھان ممبرِ رسوٗلن پٮ۪ٹھ کٕم کٕم فتنہٕ فساد چھِ یِوان تُلنہٕ۔ آیے دِن چھِ أسۍ وٕچھان کٕم کٕم مسٲیِل چھِ یِوان ممبرن پٮ۪ٹھ بیان کرنہٕ، ییٚمہِ سۭتۍ تفرق چھُ وۄتھان۔ آیے دِن آو وۄنۍ سُہ دۄہ تہِ، ممبرس پٮ۪ٹھ چھُ اکھ مُفتی، اکھ عالمِ دیٖن بیٚیِس تھپیر لایان، چپاتھ لایان۔ کیٛاہ یہِ چھا ٹھیٖک؟ کیٛاہ اَسہِ چھَنا پتہ کینٛہہ کہِ یہِ دیٖنِ اسلام کیٛاہ چھُ تعلیٖم دِوان؟ کیٛاہ سون دیٖنِ اسلام چھا یِہوٚے تعلیٖم دِوان، کانٛہہ پرٛژھِ مسلہٕ تہٕ تٔمِس سۭتۍ ژور لڑٲے؟ بہٕ چھُس ادبن تہٕ احترامن یہِ گُزٲرِش کران، بہٕ چھُس نہٕ کانٛہہ سپورٹ کٲنٛسہِ أکِس کران کینٛہہ، بلکہِ یہِ غلط چھُ، غلط چھُ غلط ونُن، اور حق یہِ آسہِ، حق چھُ حقٕے ونُن۔ حقس چھُ ساتھ دیُن، غلطس چھُ خلاف گژھُن۔ تُہۍ کٔرِو وۄنۍ پانے ییٚتہِ حظ فٲصلہٕ۔ اکھ عالمِ دیٖن، عالمہٕ سٕنٛز صفت یِم رسوٗلِ تاجدار صلی اللہ علیہ وسلمو چھِ بیان کٔرمٕتۍ، کیٛاہ أمِس اندر چھا تِم صفت یِوان لبنہٕ؟ تُہۍ کٔرۍزیو پانے فٲصلہٕ، تِکیٛازِ نہ کرٕ بہٕ ہُمۍ سُنٛد سپورٹ، نہ ییٚمۍ سُنٛد سپورٹ، بلکہِ بہٕ وَنہٕ یِہوٚے کتھ، حقیٖقتٕچ کتھ۔ اتہِ حظ چھُ نعمان نوشہری بالکل غلط، بالکل غلط، بالکل غلط۔ یہِ چھُ اکھ جاہلانہٕ رویہ اختیار کران، یُس نہٕ أمِس پزِ ہا کرُن کینٛہہ۔ اور بہٕ چھُس تُہنٛز راے تہِ یژھان، تُہۍ تہِ کٔرِو کومنٹ باکسس اندر امِچ راے۔ کیٛاہ اگر آیے دِن یِمے مسٲیِل گژھن ممبرن پٮ۪ٹھ، کیٛاہ اُمتس کیٛاہ بنہِ؟ اور یِم عوام چھِ، یتھ عوامس کیٛاہ بنہِ؟ یہِ عوام گژھِ تباہ تہٕ برباد آیے دِن، اگر یی لوٚگ مولوی کرُن۔ ییٚلہِ مولوی لاگن ممبرن پٮ۪ٹھ یہِ کرُن، ہنگہٕ منگہٕ چھِنہٕ لُکھ پتہٕ مُقتدی ونان کینٛہہ، یہِ قوم کوٚر مولویو خراب۔ ہنگہٕ تہٕ منگہٕ چھِنہٕ لُکھ ونان کینٛہہ، یِمو کٔر بربٲدی یتھ قومس۔ مگر برابر چھِ آیے دِن وٕچھان أسۍ ممبرن پٮ۪ٹھ، برابر چھُ ثٲبت گژھان، ہنگہٕ تہٕ منگہٕ چھِنہٕ عوام یِمن مولوین خلاف کینٛہہ۔ مگر اسہِ پزِ، اکھ عالم کٔمِس چھُ ونان؟ عٲلِم گوٚو سُہ یُس جلوتس تہٕ خلوتس منٛز کھوژِ ذاتِ پاکہِ حضرت اللہ جل شانہس۔ اور اسہِ چھُ ادبُک خیال تھاوُن۔ اگر کانٛہہ مسٲیِل کرِ پیش، پتہ آسہِ نہٕ، تٔمِس آسہِ جواب دیُن، تہٕ پتہ آسہِ نہٕ پتہ، أسۍ ہٮ۪کو تٔمِس معذرت مٔنگِتھ، أسۍ حظ وَنو پگاہ جواب، مگر لڑائی پر اترنے۔ تِکیٛازِ میں ایک ہی بات کہوں گا، جب باطل کو کچھ نہیں چلتا، ییٚلہِ نہٕ بٲطلس کِہیٖنۍ چھُ چلان، تو پھر وہ جھگڑے پہ اتر آتا ہے، لڑائی پہ اتر آتا ہے اور گالی گلوچ دیتا ہے۔ یہ باطل کی نشانی ہے، باطل کی یہ پہچان ہے۔ اس لیے میں آپ لوگوں سے گزارش کرتا ہوں، برائے کرم ممبر پہ ایسا نہ کرے۔ یہِ ممبر چھُ سُہ یتھ پٮ۪ٹھ واز چھُ پوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کٔرِو قدر، اوٚتھس کُس چھُ کھوٚتمُت، اتھس کٔمۍ چھُ تبلیغ کوٚرمُت، اتھس کٔمۍ چھُ خطبہٕ دیُتمُت۔ اس لیے امہِ چیٖزٕچ اگر نہٕ پانس چھو ہِشی کتھا، مگر امہِ جایہِ ہُنٛد، امہِ تقدسُک خیال تھٲیِو، اتھس کیٛاہ پزِ اَسہِ کرُن، کیٛاہ اَسہِ پزِ لڑٲے اتھس کرٕنۍ۔ اس لیے بہٕ چھُس رۄب تعالیٰ ہس کُن کران دعا، اللہ تبارک و تعالیٰ کٔرِن تمام مولوین ہدایت اور اَسہِ تہِ کٔرِن اصلُک ہدایت۔ مےٚ کوٚر یہِ ویڈیو امہِ خٲطرٕ پیش کہِ اَسہِ پزن نہٕ ممبرِ رسوٗلن پٮ۪ٹھ یِم مسٲیِل تُلٕنۍ کینٛہہ۔ آیے دِن امہِ سۭتۍ گژھِ سُہ تفرق پٲدٕ، سۄ لڑٲے گژھِ پٲدٕ، اکھ أکِس دِیَن نہٕ مسجدن اندر اژنہٕ کینٛہہ، کلہٕ تُلن تھوٚد اور تِم لڑایہِ گژھن پٲدٕ۔ أسۍ روزو نہٕ پتہٕ نٮ۪ماز پرٕنۍ لایق تہِ، واز پرٕنۍ لایق تہِ، نہ بوزٕنۍ لایق۔ اور أسۍ چھِ لُکن زورٕ مولوین ہٕنٛز نفرت کران، بہانہٕ چھُ یِہوٚے۔ اس لیے اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہدایت۔ السلام علیکم ورحمۃ اللہ۔